سلاتو یہ ونان مے ہائی تو جنتس من کس مون ہمسائے امس ونک لکڑ ٹٹن وول چھ ہمسائے ذ کس حض لکڑ ہار جنتس من چون ہمسائے اللہ اکبر یہ معلوم کرن کرن گھن تو ووت لکڑ ہار سن گھر زون ٹٹن وول سن گھر زون ٹٹن وول ایک پیغمبرس ہمسائے اس اللہ اکبر زون ٹٹن وول ڈرائیور تہ ہک اس کنڈکٹر تہ ہک اس زمیندار تہ ہک یل تمس تیس عمل آس اللہ اکبر امس ونک لکڑ ہار ہسا چھ ژے جنتس من ہمسائے یہ گو معلوم کرن کرن تو اور زین ژٹن والس نش ات وچھن زون ژٹن وول بی وچھن ات بڑ موجا یہ زون ژٹن وول ژاو بیس کمرس من ات وچھ موسیٰ صاحبن بڑ موجا یہ اپاہچ نہ امس چشمن گاش نہ امس کوٹھن ہوش امس یہ لکڑ ژٹن وول گوڈ صفائی کرن اوس وتراون چشمہ وتراون جسم وتراون امہ پتہ کھاون چاون امہ پتہ امس لڑی پھیرن یلی کھاون تو چاون امس صرف بوٹھ زو کمبلن یتوی یوت آو سمجھ موسیٰ علیہ الصلوۃ اللہ اکبر موسیٰ علیہ الصلوۃ والسلام امس لکڑ ژٹن والس ون تمن چھ کیا واتی دپنس یہ چھ والد محترمہ موج ماج گھس ون ناو کی گبرو مہ گھس مالس ون ناو اسلامی آدابن اندر اگر نیچیس تو مالس اکوٹ پکنک موقع مل اسلامی آداب ون نیچو گھس پت پت پکن مول گھس برو برو پکن نیچو گھس نو برو برو پکن کی اس برو برو پک تم کر بے ادبی تم کیا کر بے ادبی اسلامی آدابن اندر مالس ماج برو گھس نا کت کر او یہ پراڑن اللہ تعالیٰ کر رحم یہ لکٹی ون کت کر زٹھن پیوان پانے پن حیا رچھن چھ پیوان مالس برو گھس نا کت کر مالس گھس دن کت کر فرمس یہ کیا واتی والد محترمہ امس گھس نا ناو ون کی بچن عادت کیچن ناو ون مالس تو ماج سہ بے ادبی مالس گھس ٹاٹنیر سان ون کی رت ناو اس نا ون ٹوٹ ون مول ون ون بہرحال یہ کیا واتی یہ والد محترمہ یہ کت کال ہت بسترس پہ بہت واریہ کال ہے ٹور وری پانچ وری پانچن ورین ووت ثے برابر یہ خدمت کرنا اہن حس مگر یل ثے کھاون چھین چاون چھین صفائی چھس کرن یہ وٹھ کملاون یہ کیا شیور یہ دپان سوری چھم ثے ڈوک نوش تہ لوگ تھم کوڑ تہ لوگ تھم تہ نیچو تہ لوگ تھم پر تھو تھم نا ہو چاہے گول کتہ بنی مے ہو چاہے فرما بردار کتہ بنی مے ژے مے پر تھوت نا مگر گوبر باچی سی نوتوان گوبر بنا چی واپس دنک طاقت بہ کیا ہکے واپس دت مے صرف تکن وٹ زو کملاون دمس یل یہ وٹ زو کملاون یہ کیا چھ ون مے سی شم ون بہ ہکے نی کہین دت البت دعا چھ سی منگر گس ہمسائے تھئی نی موسی صاحب ذات ذل جلال حضرت اللہ نسے دعا چھ قبول گوبت دعا چھ قبول گوبت ثے ہمسائے گی نصیب موسیٰ صاحب سن جنت مز از طرف ذات ذل جلال حضرت اللہ ولس ماجہ ہندس اطاعتس تو حسن سلوکس من ذرائع کنس ذرائع شاز مگر یہ کس کر یہ کر سو اولاد یمس اولادس پتہ آس وبل والدین امس اولادس یہ پتہ آس یہ زن یہ مین بچی اس ونان یل بہ اور آس ام چھ پڑمت نبر امس پتہ اولڈ ایج ہاؤس چھ بناون بڑ گھر تھاون یہ گئی بیمار گھر تھاون بڑ گھر تھاون یہ گئی بے عزتی گھر تھاون ام چھ پڑمت تمن علاقن یت اولڈ ایج ہاؤس چھ بناون بڑت چھ تمنے مکانن من تمنے ہاؤسن من مالس ماج سوزن پت چھس ریت خرچہ سوزن یل مری پت چھ شے سوزن پت چھ کمس دیون کرائے درس دپن چھس میون مول موج زالون یا دفن کرو دفن یل ثے پڑھن چیر من گوت من مین پٹ یت پہ بہ مزور تو مزور اتھے پہ پڑنومت اولاد سہ اسمت ڈاکٹر ڈاکٹرس چھ پیوان ٹریننگ کریں
خبر رٮ۪تھ زٕ رٮ۪تھ گٔے أمِس مٲلِس ماجہِ وٕچھنَسٕے مول چھُ ووٚتھمُت ییٚمے علاقُک ناو وَنہو نہٕ بہٕ. أمِس آسہِ ہن پوٗنہٕ ہَٹھ بیٚیہِ آسہِ ہا أمِس پرٛٮ۪س کَرنٕکۍ أمِس اِظہارا لٲگِتھ. اللہ اکبر, یہِ چھُ گژھان معلوٗم کَران کَران ووت. ہے مےٚ ہسا چھُ نیٚچوٗ, مےٚ چھُ دۄن رٮ۪تَن ہُنٛد أمِس سۭتۍ مُلاقات کَرنَس. یہِ زانن تِم مٲلۍ تہٕ تِم ماجہِ, یِمن دۄیہِ ترٛہن ؤرۍیَن اولاد جُدا, أمِس ماجہِ تہٕ مٲلِس کیٛاہ چھُ کرٛیٚہہ نٮ۪مازَس أمِس اولاد سُنٛد بٔسِتھ آسان. یِمو چشمو تہِ چھِ وٕچھمٕتۍ ہمسایگی منٛز. اَسہِ چھِ گَرِ تہِ اَکھ موجا, أمِس کُنُے اوس, سُہ تہِ گوٚو ییٚتھۍ وَتہِ منٛز, سۄ چھِ آز بِسترَس اَندَر. مگر یِمو چشمو چھُ مےٚ وٕچھمُت سۄ ییٚلہِ وَتہِ ٲس پَکان, سۄ ٲس وَتہِ وَتہِ کَران کُلِس سۭتۍ کَتھٕ پنٛنِس نیٚچوٗ سُنٛد ناو ہٮ۪تھ. پھلن چھُکہٕ بٔسی پرٛارن گوٚبرا, بٔسی پرٛارن گوٚبرا. یہِ چھُ مٲلِس ماجے پَتہ, مول موج یہِ چھُ أنٛدرٕے آسان ختم گوٚمُت أمِس اولاد سٕنٛدِس دٲدِس منٛز. گوٚو دۄیہِ رٮ۪تۍ ترٛیٚیہِ رٮ۪تۍ آیہِ سۄ وٲرۍ, اَتہِ کوٚرُن مولوٗم کَتہِ سا چھُ یہِ, ہے یِہُنٛد ہوسٹَل کَتہِ سا چھُ, یِہُنٛد کالیج کَتہِ سا چھُ, کوٚرُن مولوٗم تہٕ گوٚو. اَتہِ ووٚنُکھ أمِس, دوٚپمَس ہے أمِس أنٛدِس نیٚچوِس نٮ۪برٕ کَنۍ چھُ یہِ کُس تام ژھانڈان. أمۍ ییٚلہِ مٲلِس کُن نظرا ترٛٲو, أمِس ہَٹھ, أمِس پوٗنوٕ, أمِس کَمدور پَلو, دوٚپمَس یہِ کیٛاہ واتہِ, دوٚپنَس یہِ چھُ گَرِ اَسہِ نوکَر, یہِ چھُ گَرِ. تٔمۍ دِژ پَتہٕ بٕتھِس, دوٚپُن ہے کاش مےٚ پھٹنومُت آسہِ ہے وبِل والِدَینہِ, وبِل والِدَینہِ یَژھان. تٔمِس آسہِ ہا پَتہ مےٚ ہا ووٚن علماہ علماہ, ییٚمہِ درسگاہ منٛز چھِ یی پَرناونہٕ یِوان. علماہ ووٚن مےٚ ہے تَتھ لَبہِ نا بیٚیہِ زِ ہو, یَتھ لَبہِ مول موج آسہِ بِہِتھ, خاص کَر بُجرَس منٛز, ژٕ ہا بیٚیہِ زِ برونٛٹھ کَنۍ مٲلِس ماجہِ. علماہَن پِرٛژھُکھ کیٛاہ دِ, دوٚپُن اگر ہا أمِس کینٛہہ ضروٗرت گٔیی محسوٗس مٲلِس ماجہِ, اگر ہا أمِس دۄچھُن یا کھووُر کُن پیٚیہِ گردَن پھِرٕنۍ, أمِس ووتُے تکلیٖف, مُجرِم ہا چھُکھ ہو اولادا, ہو مُجرِم ہا چھُکھ, نافرمان ہا چھُکھ, برونٛٹھ کَنۍ ہا بیٖزِس, أمِس گژھِ نہٕ ضروٗرت محسوٗس گژھنہٕ پَتہٕ گردَن پیٚنۍ دۄچھُن یا کھووُر کُن پھِرٕنۍ. یی ہیٚچھناوان یَتھ درسگاہَس منٛز چانٮ۪ن بَچَن, أنِہُکھ پَنٕنۍ بَچہِ, کٔرِہُکھ ایڈمِٹ, پَرنٲیہُکھ, حوصلہٕ افزٲیی کٔرِہُکھ. تُہۍ چھِو مُبارکبٲدی ہِنٛدۍ مُستحق, تۄہہِ چھُ اللہ تعالیٰ ہَن یُتھ عظیٖم درسگاہ دیُتمُت قابلِ رَشِک. اَمہِ خٲطرٕ یِمو محنت چھِ کٔرمٕژ میٛٲنۍ عزیٖز اِنسان, باقیو میٛانیو گُلو بارِکو, میٛانیو عزیٖزو شفیٖقو, یِم چھِ مُبارکبٲدی ہِنٛدۍ مُستحق. تُہۍ مٲلۍ چھُو مُبارکبٲدی ہِنٛدۍ مُستحق, مگر توجہ دِیِو زیادٕ زیادٕ, یوٗتاہ تُہۍ توجہ دِوان سُہ چھُنہٕ قابلِ اطمینان, زیادٕ زیادٕ دِیِو. رٮ۪تۍ تھٲیِو رۄپیہِ ہَتھ, رٮ۪تۍ تھٲیِو رۄپیَس زٕ ہَتھ, رٮ۪تۍ تھٲیِو رۄپیَس ژور ہَتھ, یِم وٕچھِو وۄستاد کوٗتاہ تَنخاہ چھُ دِوان. اَتھ مہٕ کٔرِو حِساب, اَتھ مہٕ کٔرِو حِساب, یِمَن بَچَن کوٗتاہ چھُ ہٮ۪نہٕ یِوان, وٕچھو بَچَن کیٛاہ چھُ دِنہٕ یِوان, بَچَن کیٛاہ چھُ ہٮ۪نہٕ یِوان. پنٛژاہ رۄپیہِ چھِ کَرے, ہَتھ رۄپیہِ چھُ کَرے, یہِ کوٚے معاملہٕ نہیں ہے, یہِ وٕچھو بَچَن کیٛاہ.